یا رسول السلام، دادی چانہِ بارو، یا رسول السلام، یا رسول السلام۔ السلام عليك يا رسول السلام، یا رسول۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہگارن گۄنہن عفو۔ از کر عٲب دارن عٲبن پردٕ۔ از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یِم یتھ جماعتس اندر بٮ۪مار تِمن شفا، یِم سانٮ۪ن گرن منٛز در بستر بٮ۪مار تِمن شفا۔ کر سانٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش وۄنۍ نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ۔ آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين۔ معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات شوٗبن تٔمِس رب العالمینس کُن، یُس رب العالمین اسہِ بار بار چھُ دِوان یتھ جایہِ یِنُک توفیق، پننِس بارگاہس منٛز سمنُک توفیق، اور از تہِ کٔرِن پننِس بارگاہس اندر جمع۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ یِہنٛدۍ أسۍ داغدار چھِ۔ اور یِہنٛدِ تشریف اننہٕ سۭتۍ تمام زان تہٕ ذلت گٔے دوٗر۔ اللہ تعالیٰ ہن کٔر منور یہِ روشن از نوٗرِ جناب محمد رسول اللہ۔ اللہ تعالیٰ ہس کُن کرو دعا، دوٚپُس، ربا، سٲنۍ دِل کر منور از نوٗرِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، از چھِ أسۍ سٲنۍ موضوعات یِم چھِ، یِم چھِ حج بیت اللہس متعلق۔ پٔتمٮ۪ن کینٛژن خطابن اندر بوٗز اَسہِ، یُس یہِ سفرِ محموٗد چھُ، اتھ پٮ۪ٹھ ییٚلہِ روانہٕ سپدو أسۍ، اَسہِ کتھ اندازس منٛز چھُ روانہٕ سپدُن، اَسہِ کۄس چاہت چھِ تھاوٕنۍ دِلس اندر کہِ اَسہِ چھُ گژھُن تتھ شہرِ پاکس اندر، یۄس امنٕچ جاے چھِ، یۄس امنٕچ جاے چھِ، اور اوٚت وٲتِتھ گژھو أسۍ پنُن پان کرٕنۍ محسوٗس کہِ أسۍ وٲتۍ امنس اندر، أسۍ وٲتۍ امنس اندر۔ تِکیازِ اگر دُنیاہس اندر کانٛہہ جاے چھِ امنہٕ واجٮ۪ن جاے، تِم چھِ زٕے حرم، اکھ گوٚو مکہ معظمہ تہٕ بیٚیہِ گوٚو مدینہ منورہ۔ ہاں، یِمن دۄن جاین وٲتِتھ گژھِ اَسہِ محسوٗس گژھُن کہِ أسۍ چھِ امنس منٛز۔ ٲخری کتھ کرو اتھ مدینہ کِس فضائلس متعلق، برونٛہہ کُن تہِ کرو انشاءاللہ، تہٕ مگر ٲخری کتھ، امہِ سۭتۍ گژھِ سون ذہن متوجہ بیٚیہِ اکہِ پھِرِ اتھ موضوعس کُن۔ سُہ گوٚو یہِ کہِ ییٚتٮ۪ن رسول اللہ صلی اللہ علیہ وسلمو کۭتیاہ فضائل، کۭتیاہ برکات کٔرۍ یِمن دۄن حرمن ہٕنٛدۍ بیان، تتٮ۪ن چھُ بیٛاکھ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، یُس یہِ مدینہ منورہ چھُ، اتھ حرمس منٛز، اتھ مدینس منٛز، چونکہ پٔتمِس خطبس منٛز مدینٕکۍ فضائل کرن بیان، یُس یہِ مدینہ کِس فضائلس اندر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اتھ مدینس منٛز، یہِ چھُ یُتھ حرم، اتھ منٛز گژھِ نہٕ نہ دجال دٲخل، نہ گژھِ طاعون دٲخل۔ نیٖیَس سۄ بٮ۪مٲرۍ یَتھ طاعوٗن ٲسۍ وَنان۔ دوٚپمَس، یہِ طاعوٗن گژھِ نہٕ مدیٖنَس منٛز دٲخل کینٛہہ، تہٕ بیٚیہِ گژھِ نہٕ دجال سُنٛد دخوٗل گژھِ نہٕ مدیٖنَس منٛز۔ حتیٰ کہِ دۄشوٕیو، یِمو دۄیو حرمو منٛز گژھِ نہٕ کُنے حرمَس منٛز دٲخل دجال۔ حتیٰ کہِ دجال پھیرِ سٲرسٕے دُنیاہَس۔ دجال چھُنہ ییٚمۍ سٕنٛز ذِکر احادیثن منٛز آمٕژ چھِ، بیان چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕنٛدِ دجال سُنٛد، ییٚلہِ دجال سُنٛد خروٗج گژھِ۔ أکِس حدیثس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، دجال یُس چھُ، دجال روزِ 40 دۄہن دُنیاہس منٛز زِندٕ۔ کٔژن دۄہن؟ 40 دۄہن۔ مگر یُس گۄڈٕنیُک دۄہ آسہِ تِمو 40 دۄہو منٛز، سُہ آسہِ أکِس ؤریَس برابر۔ دوٚیِم دۄہ، سُہ آسہِ أکِس رٮ۪تس برابر۔ ترٛیٚیِم دۄہ، سُہ آسہِ أکِس ہفتس برابر۔ باقٕے یِم دۄہ آسن، تِم آسن عام دۄہن برابر، یِم تۄہہِ دۄہ آسن، تِمنٕے دۄہن برابر۔ یعنی تمیُک مُراد چھُ یی، یِم تِم دۄہ چھِ، یعنی تمہِ ساتہٕ دِژ خبر رسول اللہ صلی اللہ علیہ وسلمو، اِشارٕ دِتُکھ۔ کیٛاہ سُہ یُس گۄڈٕنیُک دۄہ چھُ، سُہ آسیا تیوٗتاہ زیوٗٹھ، تیوٗتاہ بوٚڑ، یوٗتاہ اکھ ؤری آسہِ؟ نہ، دراصل سۄ کتھ چھنہٕ کینٛہہ۔ کتھ چھِ یہِ، یوٗتاہ اکھ عام انسان أکِس ؤریس منٛز ہیٚکہِ، ییٖتِس أکِس ؤریس منٛز ہیٚکہِ نہ پھیٖرِتھ، تیٖتِس پھیرِ دجال أکسٕے دۄہس منٛز۔ یعنی تمہِ وقتہٕ، ییٚمہِ وقتہٕ دجال نیرِ، تمہِ وقتہٕ آسہِ تیٖژاہ ٹیکنالوجی، کیٛاہ آسہِ؟ تیٖژاہ ٹیکنالوجی، سُہ ہیٚکہِ أکسٕے دۄہس منٛز تیوٗتاہ سفر کٔرِتھ، یوٗتاہ انسان ہیٚکہِ أکِس ؤریس پھیٖرِتھ۔ یوٗتاہ تمہِ ساتہٕ ہیٚکہِ نا انسان أکِس ؤریس پھیٖرِتھ، کہِ تمہِ ساتہٕ ما ٲس ٹیکنالوجی تیٖژاہ۔ تمہِ ساتہٕ اوس ییٚلہِ سوارِ خٲطرٕ آسہِ ہے گُر یا اوٗنٹ، مگر وٕنکیٚن چھِ اَسہِ سوارِ خٲطرٕ ہوٲیی جہاز۔ ہاں؟ یُس گھنٹس منٛز ساسہٕ بوٚدُے، اربہٕ بوٚدُے کِلوٗمیٖٹر ہیٚکہِ کٔرِتھ۔ تِم تہِ تیز رفتار جہاز چھِ وٕنکیٚن، یِم بٔڑۍ بٔڑۍ سُپر پاور ممالک چھِ۔ گوٚو اِشارٕ اوس اُکنُے۔ یعنی سُہ کرِ تمہِ ساتہٕ، تمہِ وقتٕچ ٹیکنالوجی کرِ سُہ استعمال، تمہِ وقتُک تیز رفتار سوٲرۍ کرِ سُہ استعمال، جہاز کرِ سُہ استعمال۔ سُہ ہیٚکہِ تتھ جایہِ وٲتِتھ أکسٕے دۄہس منٛز، یتھ جایہِ انسان ؤری وادن منٛز واتہِ۔ ہیٚکہِ نا وٕنکیٚنس وٲتِتھ؟ ییٚلہِ أسۍ برونٛہہ پتھ کالہِ گژھو، ییٚمہِ ساتہٕ نہٕ یِم چیٖز ٲسۍ، یِم فیسلٹیٖز آسہٕ کِہیٖنۍ۔ اگر انسانس اوس نا آسان برونٛہہ کالہِ، اگر حجس اوس آسان گژھُن، ٲسۍ نا برونٛٹھٕے نیران، واریاہ کال، واریاہ دۄہ برونٛٹھٕے ٲسۍ نیران، کیازِ سفر اوس واریاہ زیوٗٹھ۔ اَسہِ چھُنہٕ سُہ زیوٗٹھ وُچھمُت، اَسہِ چھُ کم از کم وُچھمُت یہِ کہِ سمندری جہازس منٛز ٲسۍ گژھان۔ مگر ییٚلہِ أسۍ اَمہِ برونٛہہ تہِ گژھو، ییٚمہِ ساتہٕ نہٕ تِم چیٖز تہِ ٲسۍ، ییٚمہِ ساتہٕ گۄڈٕ اوس پٮ۪وان گُرٮ۪ن پٮ۪ٹھ ٲسۍ گژھُن۔ ہاں؟ تہٕ گوٚو، یِم چیٖز چھِ نظرن تل تھاوٕنۍ۔ گوٚو، یہِ چھُ بیان فرمانِ جناب محمد رسول اللہ۔ فرموکھ، دجال ییٚلہِ وۄنۍ سٲرسٕے کائناتس پھیرِ، مگر دۄن حرمن منٛز ہیٚکہِ نہٕ أژِتھ۔ کُس حرم؟ مکہ تہٕ مدینہ۔ کیازِ؟ یِم تہِ اینٹری اتھ مدینہ منورہ چھےٚ، یِم تہِ دٲخلہٕ گژھنٕکۍ راستہٕ چھِ، یِم تہِ وتہٕ اتھ، یِم تہِ گیٹ اتھ مدینس چھِ، تِمن تمام گیٹن پٮ۪ٹھ چھِ فرشتہٕ رٲچھ۔ دجالس دِنہٕ نہٕ تِم اوٚت اژنہٕ۔ تِکیازِ ومن دخلہ کان آمنا، یُس اتھ جایہِ دٲخل گوٚو، سُہ گوٚو امنس منٛز دٲخل۔ اگر کائناتس دجال ستایہِ، کائنات برنہٕ یی دجال سٕنٛدِ فتنہٕ سۭتۍ، مگر دۄن جاین ہیٚکہِ نہٕ تُہُنٛد فتنہٕ وٲتِتھ، دۄن مقامن پٮ۪ٹھ ہیٚکہِ نہٕ دجال سُنٛد فتنہٕ وٲتِتھ کینٛہہ۔ ییٚلہِ کہِ زن سُہ تیوٗتاہ خطرناک فتنہٕ آسہِ، دجال سُنٛد فتنہٕ تیوٗتاہ خطرناک فتنہٕ۔ اکثر ٲسۍ دعا کران رسول اللہ صلی اللہ علیہ وسلم، اللہم انی اعوذ بک من عذاب النار واعوذ بک من فتنة المسیح الدجال واعوذ بک من فتنة المحیا والممات۔ یعنی اکثر ٲسۍ دجال، معلوم اوس رسول اللہ صلی اللہ علیہ وسلم دجال کتھ زمانس منٛز نیرِ، مگر تمہِ ساتن تہِ ٲسۍ پانہٕ دعا کران أمِس دجال، خدایا، أمِس دجال سٕنٛدِ شرٕ نِش نجات۔ پناہ ٲسۍ منٛگان محمدُر۔ یعنی اَسہِ دِژٕکھ تعلیٖم، دوٚپُکھ دجال چھُ عام، دجال سُنٛد فتنہٕ چھُ عام فتنہٕ کینٛہہ، یہِ چھُ خطرناک فتنہٕ اکھ۔ امہِ نِش کٔرۍ أسۍ خبردار جناب محمد رسول اللہ۔ فرمووُکھ دعا ٲسۍزیو کران، حتیٰ کینٛژن حدیثن منٛز آمُت، اتحیاتس منٛز ییٚلہِ دعا ٲسِو کران، باقٕے دعا، یُس دعا تۄہہِ خۄش گژھِ سُہ دعا کٔرِو، مگر یہِ دعا تہِ گژھِ کرُن۔ کُس؟ دجال سٕنٛدِ فتنہٕ نِش گژھِ خۄدایس منٛگُن نجات، یہِ دُعا گژھِ اتحیاتس منٛز کرُن۔ اللہ اکبر کبیرا۔ کیازِ دجال سُنٛد فتنہٕ چھُ یوٗتاہ خطرناک فتنہٕ، یہِ تگہِ نہٕ عام لُکن پہچانُن۔ دجال تگہِ نہٕ عام لُکن پہچانُن، یہِ تگہِ تٔمۍ سٕے پہچانُن یُس صاحبِ نظر آسہِ، یُس یہِ صاحبِ ایمان آسہِ، یُس مومن آسہِ۔ مومن ییٚلہِ أمِس کُن نظر ترٛایہِ، أمِس ترِ فکرِ، تٔمِس دجالس چھُ ڈیکس پٮ۪ٹھ لیکھِتھ کافر۔ مگر یہِ آسہِ نہٕ عام پٲٹھۍ لیکھِتھ، یہِ یی تٔمۍ سٕے اَتھِ ییٚمِس تیٖژاہ نظرٕ وسیع آسن، یُس صاحبِ نظر آسہِ، یُس صاحبِ کرامت آسہِ، یُس مومن آسہِ، ایمان وول آسہِ۔ تٔمِس یی نہٕ یہِ کٲفر نظرِ، یہِ یی تٔمۍ سٕے نظرِ یُس صاحبِ ایمان آسہِ۔ تہٕ الغرض میانیو عزیزو، اتھ امنہٕ کِس شہرس اندر، یِمن امنہٕ کٮ۪ن جاین منٛز گژھِ نہٕ دجال تہِ دٲخل۔ یہِ چھُ اتھ مکس تہٕ مدیٖنس مقام، یہِ چھُ یِمن دۄن حرمن مقام۔ تہٕ أتھۍ یِمنٕے جایہِ کُن، اتھ مکہ معظمس کُن، أتھۍ حرمٕچہِ جایہِ کُن گژھنس چھُ رب فرماوان، وللہ علی الناس حج البیت۔ تِکیٛازِ یِم امہِ برٛونٛہِم آیات ٲسۍ، یتھ منٛز فرماوان چھُ، ومن دخلہ کان آمنا، یُس اتھ جایہِ دٲخل گوٚو، سُہ گوٚو، واتخذوا من مقام ابراہیم، یاد کٔرِو بیٚیہِ سُہ مقام ابراہیم، واتخذوا من مقام ابراہیم، واتخذوا من مقام ابراہیم مصلیٰ۔ بیٚیہِ یۄس یہِ مقام ابراہیم چھِ، یہِ بنٲیِو نماز پرنٕچ۔ امہِ پتہٕ فوراً بعد چھُ رب کران بیان، فرماوان، وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ وۄنۍ ییٚلہِ تۄہہِ یہِ فکرِ توٚر، حج کتھ چیٖزس پیوٚو ناو؟ وۄنۍ ییٚلہِ تۄہہِ یہِ فکرِ توٚر، یِمن مقاماتن نسبت چھِ رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن نبیَن سۭتۍ، رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن ؤلین سۭتۍ، تِہنٛز زیارت کرٕنۍ، تِمن جاین گژھُن مخصوٗص ایامن اندر، مخصوٗص ایامن اندر، تِکیازِ باقٕے رٮ۪تن چھُنہٕ یہِ کینٛہہ، باقٕے ایامن چھُنہٕ یہِ شرف، یہِ چھُ یِمنٕے ذی الحج کٮ۪ن یِمن ایامن شرف، یُس یِمن دۄہن بنیتہِ حج گوٚو، امہِ پتہٕ کٔرٕن زیارت، امہِ پتہٕ کٔرٕن تمہِ آیہِ یِم احکام بجا، أمۍ سُنٛد یہِ سپُد حج کرن والٮ۪ن منٛز شٲمِل۔ اور ییٚلہِ اَمِچ عظمت رۄبن کٔر بیان، امہِ پتہٕ فرموو، وللہ علی الناس حج البیت۔ بیٚیہِ چھُ تۄہہِ رۄب سٕنٛدِ خٲطرٕ، تۄہہِ پٮ۪ٹھ ذمہٕ دٲری، تۄہہِ پٮ۪ٹھ مٹہِ، تۄہہِ پٮ۪ٹھ فرض حج البیت، امہِ بیت الہٕچ زیارت، امہِ بیت الہُک حج چھُ تۄہہِ پٮ۪ٹھ مٹہِ، تۄہہِ پٮ۪ٹھ ذمہٕ دٲری، تۄہہِ پٮ۪ٹھ فرض۔ مگر مقصد کیٛاہ چھُ؟ وللہ، رۄب سٕنٛدِ رضا خٲطرٕ۔ بدل کانٛہہ رضا گژھِ نہٕ آسٕنۍ۔ ییٚلہِ کہِ زن اتھ معاملس اندر تہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ٲخر زمانس اندر آسن کۭتیاہ حٲج صٲبن آسن واریاہ قٕسم۔ اکھ شخص آسہِ سُہ یُس برابر تمہِ آیہِ، تٔمۍ سٕنٛدۍ حرکات و سکنات تِتھے پٲٹھۍ آسن، یِتھ پٲٹھۍ أکِس حٲج صٲبٕنۍ آسان چھِ، مگر تٔمۍ آسہِ مقصد بنوومُت سیر و تفریح۔ یِتھ پٲٹھۍ کینٛہہ لوٗکھ چھِ باقین مُلکن ہُنٛد سیر کران، باقین جاین ہُنٛد سیر کران، تِمن تہِ آسہِ مقصد کہِ أسۍ کرو سیر، سیر و تفریح، ٹوٗر کرو۔ دوٚپُکھ، تِمن میلہِ یہِ سیر و تفریح، کرن تِم حٲصِل، مگر حجُک ثواب نہٕ، حج وَسہِ نہٕ نکھٕ۔ تِکیازِ نیت المؤمن خیر من عملہ۔ مومن سٕنٛز نیتٕے چھِ آسان بہتر کمہِ کھۄتہٕ؟ عملہِ کھۄتہٕ۔ انما الاعمال بالنیات۔ عملہِ ہُنٛد دار و مدار چھُ آسان نیتن پٮ۪ٹھ۔ یۄس عمل أسۍ برونٛہہ کُن چھِنہ کرٕنۍ، مگر امہِ برونٛہہ چھِ گۄڈٕ اَسہِ نیت کرٕنۍ۔ بُنیاد چھُ أتھۍ پٮ۪ٹھ۔ ثواب میلہِ امے اعتبار، ییٚمہِ اعتبار اَسہِ نیت آسہِ۔ اکھ شخص آسہِ سُہ، تٔمۍ آسہِ امہِ موٗجوٗب یہِ سفر کوٚرمُت اختیار کہِ مےٚ ونن لُکھ، حٲج صٲب، بہٕ گژھٕ مشہوٗر۔ فرمووُکھ، یہِ میلہِ تٔمِس، مشہوٗر گژھِ سُہ، مگر حجُک ثواب میلہِ نہٕ، حج نکھٕ وسہِ نہٕ کینٛہہ۔ تہٕ توے چھُ رۄب فرمان، وللہ، اے بیت اللہ گژھن والا، اے حٲج صٲب بنن والا، مگر امہِ برونٛہہ گژھی ژےٚ یہِ خیال آسُن، وللہ، یہِ سٲرٕے زیارت، یہِ سورُے سفر چھُ مےٚ اختیار کرُن، مےٚ چھُ رۄب سُنٛد مہمان بنُن۔ مگر کیازِ یِم حٲج صٲب چھِ آسان، یِمن چھُ رۄب ونان، یِم چھِ میٲنۍ مہمان، یِم چھِ میٲنۍ۔ ییٚمہِ آیہِ أسۍ مہمان چھُ گرس منٛز یِوان، أسۍ چھِ تُہنٛدِ یِنٕچ کران تیٲری۔ اَسہِ ییٚلہِ خبر چھِ واتان، اَسہِ واتہِ فلٲنۍ مہمان، یُس وۄنۍ مہمان آسہِ، أسۍ چھِ تَمہِ آیہِ لاگان تیٲری کرٕنۍ۔ اگر خاص آسہِ، اَمہِ پتہٕ دی سُہ اَسہِ رٮ۪تھ برونٛہہ خبر کہِ بہٕ واتے فلٲنۍ دۄہ، أسۍ چھِ رٮ۪تھ برونٛہہ لاگان تیٲری کرٕنۍ، چھُنہ؟ کیٛازِ اَسہِ چھُ مہمان آسان یِنہٕ وول۔ مگر فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرمان یِم حٲج چھِ آسان، یِمن حج بیت اللہ چھُ گژھُن آسان، یِم چھِ آسان ییٚتہِ کران تیٲری، اَسہِ چھُ گژھُن حج بیت اللہ۔ رۄب چھُ آسان یِمن کران انتظار، رۄب چھُ آسان یِہنٛدِ مغفرتٕچ تیٲری کران۔ اتھ رۄبس کیٛاہ تیٲری کرٕنۍ؟ رۄبس چھُ مغفرت کرُن، مگر رۄب چھُ آسان وٕچھان کِتھ پٲٹھۍ، کمہِ اندازٕ یی مےٚ یہِ بندٕ۔ ہاں، اگر نہٕ رٮ۪تھ برونٛہہ نیت چھِ وٕنہِ کینٛہہ، وَلہٕ تیٚلہِ تہِ پیاروس، یوٚت کال یہِ اَسہِ نزدیٖک واتہِ۔ خبر نیت ما، اگر نیت اوٚتامَتھ بدل کانٛہہ چھَس، خبر اَکہِ وقتہٕ ما پیٚیَس یاد، خبر یوٚت نیرنہٕ وِزِ ما پیٚیَس یاد، أمِس ما پیٚیہِ پَنُن خۄدا یاد۔ یہِ ما بدلایہِ اَمے ساتہٕ پَنٕنۍ نیت؟ اوٚتام اگر نیت چھَس، بہٕ گوٚژھُس مشہوٗر گژھُن، مگر ییٚمہِ ساتہٕ یہِ احرام پانَس پٮ۪ٹھ لاگہِ، خبر اَمہِ ساتہٕ ما پیٚیَس خۄدا یاد۔ رۄب چھُ آسان أتھۍ وٕچھان۔ کیٛاہ سارنٕے ہٕنٛز نیت ما آسہِ خٲلِص رۄب سٕنٛدِ خٲطرٕ؟ تَوَے چھُ آسان رۄب یِمنٕے وٕچھان، اے میٛانیو بندو، تۄہہِ کوٚروٕ خرچہِ تہِ، تۄہہِ ترٛووٕ گرٕ بار تہِ، مگر نیت بنٲیتو صحیح، تِکیٛازِ تیُتھ کال چھُنہٕ تۄہہِ جزا کینٛہہ، یُتھ کال نہٕ گۄڈٕ تۄہہِ وللہ رۄب سٕنٛدِ رضا خٲطرٕ یہِ پنُن سفر تۄہہِ بنٲیِو۔ باقٕے سفرن منٛز کیٛاہ آسہِ تۄہہِ مقصد؟ مگر یتھ منٛز گژھِ نہٕ ٹوٗر آسُن مقصد، یتھ منٛز گژھِ نہٕ آسُن شہرت مقصد، یتھ منٛز گژھِ نہٕ آسُن بدل کانٛہہ چیٖز مقصد، یتھ منٛز گژھِ صرف آسُن وللہ علی الناس حج البیت۔ رۄب سٕنٛدِ رضا خٲطرٕ چھُ لُکن پٮ۪ٹھ ذمہٕ دٲری، لُکن پٮ۪ٹھ مٹہِ امہِ بیت اللہ زیارت، امہِ بیت اللہ حج کرُن۔ من استطاع الیہ سبیلا، مگر تِمنٕے ہا چھُ لُکن منٛز چھُ تِمنٕے، میانٮ۪ن بندن منٛز چھُ تِمنٕے۔ کیازِ چاہت آسہِ سارنٕے، چاہت آسہِ سارنٕے، مگر طاقت آسہِ کٲنٛسہِ کٲنٛسہِ، طاقت آسہِ، مگر ییٚمِس یہِ استطاعت رۄبن عطا کٔر، اگر نہٕ یہِ کرِ، یہِ گژھِ گۄنہگار۔ اگر نہٕ استطاعت ٲسِتھ کرِ، یہِ گژھِ گۄنہگار۔ أمِس چھِ ذمہٕ دٲری، کیازِ ییٚتٮ۪ن فرض آو، أمِس پٮ۪ٹھ چھُ فرض۔ یِتھ پٲٹھۍ قربان چھُ کٲنٛسہِ پٮ۪ٹھ وٲجِب گژھان، ییٚمِس نِش تِم شرٲیِط لبنہٕ یِن، تٔمِس پٮ۪ٹھ چھُ وٲجِب۔ اگر نہٕ کرِ، سُہ گژھِ گۄنہگار۔ مگر بیٛاکھ شخص چھُ سُہ، تٔمِس پٮ۪ٹھ چھُنہٕ وٲجِب آسان گوٚمُت، سُہ چھُنہٕ تَتھ کیٹیگری منٛز یِوان، ییٚمہِ کہِ سبب أمِس پٮ۪ٹھ وٲجِب گژھِ ہا۔ مگر اگر تَمہِ باوجوٗد کرِ، تٔمِس چھُ ثوابس، سُہ چھُ سٮ۪ٹھاہ خیر و برکتس اُمیدوار گژھان۔ سُہ چھُ رۄب سٕنٛدِس فضلس گژھان اُمیدوار۔ تٔمِس چھُ خۄدایَس نبی سُنٛد قرب گژھان حٲصِل۔ مگر یُس وۄنۍ ییٚمِس پٮ۪ٹھ وٲجِب کانٛہہ کٲم گژھِ، ییٚمِس پٮ۪ٹھ فرض کانٛہہ کٲم گژھِ، مثلاً زکوٰۃ، زکوٰۃ چھُ تٔمِس شخصس پٮ۪ٹھ فرض گژھان، ییٚمِس نِش یُس صاحبِ نصاب آسہِ۔ اگر نہٕ تَمہِ پتہٕ فرض گٔژھِتھ یہِ زکوٰۃ کرِ ادا کِہیٖنۍ، یہِ گژھِ گۄنہگار۔ یہِ گژھِ۔ یِتھے پٲٹھۍ چھُ حج بیت اللہ، حتیٰ کہِ کینٛژھو علماء فرمووُکھ، یُس صاحبِ استطاعت آسہِ، تَمہِ پتہٕ کرِ نہٕ حج بیت اللہ کینٛہہ، کرِ نہٕ کینٛہہ، فرمووُکھ سُہ چھُ گژھان کٲفر۔ کینٛژھو ووٚن، مگر چونکہ اکثر جمہوٗر قول چھُنہٕ کینٛہہ۔ جمہوٗر قول چھُ یہِ، یُتھ کال نہٕ کانٛہہ شخص حجُک مُنکِر بنہِ، نہ کرُن گوٚو اکھ، مُنکِر گوٚو بیٛاکھ۔ چھِ زٕ چیٖز۔ اکھ گوٚو، کانٛہہ چھُ صاحبِ استطاعت، أمِس نِش چھُ رقم تیوٗتاہ کہِ یہِ ہیٚکہِ حج بیت اللہ، تَمہِ پتہٕ کرِ نہٕ، اِنکار کرِ نہٕ کینٛہہ، مگر کرِ نہٕ کینٛہہ۔ مطلب، اِنکار چھُنہٕ یہِ، کٲفِر گژھِ نہٕ کینٛہہ۔ مگر اگر وۄنۍ کانٛہہ شخص اِنکارٕے کرِ، نہ سا حج چھُیی نہٕ، صاحبِ استطاعت آسہِ، تَمہِ پتہٕ کرِ اِنکارٕے ٹوٹلی، نہ سا حج چھُنہٕ، حج چھُیی نہٕ، یہِ چھُنہٕ، یہِ چھُ بٲلۍ بنوومُت۔ کانٛہہ شخص آسہِ تیُتھ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ تٔمِس مُتعلِق فرموو رسول اللہ، اور یُس یہِ مُنکِر آسہِ، یُس ٹوٹلی اِنکار کرِ حجس، یُس اتھ فرضیتس اِنکار کرِ، یُس امہِ کِس فرضیتس اِنکار کرِ، فرمووُکھ، اسہِ چھُیی نہٕ ذِمہٕ یہِ، یہِ پتہٕ یہوٗدۍ مٔرۍتن یا کٲفِر مٔرۍ، نصرٲنۍ مٔرۍتن۔ یُس مُنکِر بنہِ، مُنکِر، ییٚمۍ امہِ کِس فرضیتس کوٚر اِنکار، أمِس فرموو رسول اللہ، ترمذی چھِ رِوایت چھِ، فرمووُکھ، اسہِ چھنہٕ تٔمۍ سٕنٛز ذِمہٕ دٲری، یا خۄدایس چھُنہٕ سُہ مٹہِ، یا نبی صٲبس چھُنہٕ سُہ مٹہِ، کہِ یہِ پتہٕ یہوٗدۍ مٔرۍتن یا نصرٲنۍ مٔرۍتن، اسہِ چھُنہٕ پتہٕ امِچ ذِمہٕ دٲری۔ یعنی أمِس چھُنہٕ ذمہٕ دار خدا تہٕ بیٚیہِ خداے سُنٛد رسول کینٛہہ، صلی اللہ علیہ وسلم۔ مگر کُس؟ یُس صاحب استطاعت آسہِ، تَمہِ پتہٕ ژھانٛڈِ ہیل تہِ وانہٕ، دَپہِ، نسا، یہِ چھُ بٔلۍ بنومُت فرض، یہِ چھُیی نہٕ فرض، اللہ تعالیٰ دِیِن نجات۔ جہالت کرِ، فرضیتس کرِ انکار، فرمووُکھ، تٔمۍ سٕنٛز چھنہٕ ذمہٕ دٲری، سُہ پتہٕ یہوٗدۍ مٔرتن یا نصرٲنۍ مٔرتن، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ تہٕ بہرحال میانیو عزیزو، یُس یہِ حج بیت اللہ چھُ، یہِ بنوو ربن وۄنۍ فرض۔ مگر کمِچ زیارت؟ کمِچ زیارت؟ امہِ بیت اللہ زیارت، یُس بیت اللہ، یُس تیوٗتاہ قدیٖم گرٕ، قدیٖم بیت، قدیٖم گرٕ بنوو ربن، حتیٰ کہ کینٛہہ مورخیٖن فرماوان، یُس یہِ بیت اللہ چھُ، امِچ گۄڈٕنِچ تعمیٖر چھِ کٔرمٕژ فرشتو۔ امِچ گۄڈٕنِچ تعمیٖر چھِ کٔرمٕژ فرشتو۔ مگر چوٗنٛکہِ گۄڈٕ گۄڈٕ ٲس نہٕ اتھ امہِ آیہِ تعمیٖر کینٛہہ، ییٚمہِ ساتن سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام، چوٗنٛکہِ امہِ برونٛہہ ییٚلہِ وٕچھو أسۍ، یُس اَسہِ کنسپٹ اسلامن چھُ دیُتمُت، اور تٔتھۍ قریب چھِ لگ بگ اتٮ۪ن ونہٕ بہٕ، یۄس ساینسس منٛز چھِ تھیوری اکھ، بگ بینگ تھیوری۔ امہِ برونٛہہ ییٚلہِ وٕچھو أسۍ کہِ یہِ دُنیا چھُ اوسمُت آبٕے آب۔ اور ییٚمہِ ساتہٕ وۄنۍ اللہ تعالیٰ ہن یۄس یہِ زٔمیٖن وۄنۍ بناوُن، گۄڈٕنیتھ یُس ببُر کھوٚت اتھ آبس منٛز، سُہ کھوٚت أتھۍ جایہِ ییٚتٮ۪ن وٕنکیٚن کعبہ چھُ۔ اتے پٮ۪ٹھ وہرٲو پتہٕ خۄدایَن زٔمیٖن۔ کتہِ پٮ۪ٹھ؟ ییٚتٮ۪ن وٕنکیٚن کعبہ شریٖف چھُ، اتہِ پٮ۪ٹھے وہرٲو خۄدایَن زٔمیٖن۔ گۄڈٕنیُک ببُر کھوٚت، چھُنہ آبس منٛز ببرِ کھسان، گۄڈٕنیُک ببُر کھوٚت آبس أتی۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ ہن بنوو آدم علیٰ نبینا علیہ الصلوۃ والسلام، امہِ پتہٕ ییٚلہِ تِم جنتس منٛز نیرنُک وجہ اکھ بنیو، تیوٗتاہ زیچھر چھُنہٕ مےٚ دیُن کینٛہہ، ییٚلہِ پتہٕ تِم زٔمیٖنس منٛز ترٛاونہٕ آے، کینٛژن تاریٖخن منٛز چھُ لیکھِتھ، کینٛژو مورخو چھُ لیوٗکھمُت، فرماوان، گۄڈٕ گۄڈٕ اوس آدم علیہ السلام سُنٛد قد تھوٚد، تیوٗتاہ قد اوس تھوٚد، سُہ اوس زٔمیٖنس پٮ۪ٹھ روٗزِتھ فرشتن ہٕنٛز ذِکر بوزان۔ فرشتن ہٕنٛز۔ ؤری ؤری گوٚو، آدم علیہ السلام سُنٛد یہِ ظٲہری قد مبارک، یہِ گوٚو ژھۄٹان ژھۄٹان۔ ییٚلہِ ژھۄٹان ژھۄٹان یہِ قد مبارک گوٚو، وۄنۍ چھِنہٕ یِم بظٲہری ذِکر بوزان، وۄنۍ گوٚو یِمن پنُن پان کوٚر یِمو تنہا محسوٗس۔ ییٖتِس زٔمیٖنس منٛز اَکُے آدم یا زٕے بٲژ آدم تہٕ حوا علیہ السلام۔ فرماوان، أمۍ کوٚر پنُن پان تنہا محسوٗس۔ فرماوان، اتی آو سیدنا جبریل علیہ السلام۔ فرماوان، امہِ پتہٕ ہٲونس، دوٚپنس، یا امہِ پتہٕ آوس، امہِ پتہٕ تُلُن پانس سۭتۍ سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام، واتنٲیِن اتھ جایہِ۔ اتھ جایہِ دیُت جبریلن لکیٖر اکھ کھیٖنچِن، چار دیوٲری اکھ بنٲوٕن۔ فرماوان، فرمونس، ژٕ ٲسۍ زِ ییٚتٮ۪ن کران اللہ تعالیٰ سٕنٛز عبادت۔ ژٕ ٲسۍ زِ یتھ جایہِ کران اللہ تعالیٰ سٕنٛز عبادت، اور اگر ژےٚ طواف آسی کرُن، ییٚتہِ أنٛدۍ أنٛدۍ ٲسۍ طواف کران، لکیٖرٕے یٲژ ٲس، نِشانٕے یوت اوس۔ فرماوان، تِکیازِ أمِس اوس یاد پٮ۪وان، ہیٚرِ ٲسۍ فرشتہٕ بیت المعمورس طواف کران، بیت المعمورس أنٛدۍ أنٛدۍ ذِکرِ خیر کران، ذِکرِ اللہ کران، طواف کران۔ فرماوان، ییٚتہِ تہِ آو سیٚدِ سیوٚد بیت المعمورس سیٚدِ سیوٚد بناونہٕ یِہوٚے کعبۃ اللہ۔ یُس وۄنۍ بیت المعمور چھُ، یہِ چھُ برابر عرشِ مجیدس سیٚدِ سیوٚد۔ فرشتہٕ ٲسۍ خۄداے سٕنٛدِس عرشس کران طواف، مگر بٕتھِ کنہِ اوس کیٛاہ؟ بیت المعمور۔ تِم ٲسۍ بیت المعمورس کران طواف، سُہ اوس گژھان طواف عرشِ مجیدس۔ اللہ تعالیٰ ہن بناونو اَمے سیٚدِ سیوٚد کتہِ؟ زٔمیٖنس منٛز کعبہٕ۔ اور برابر چھُ تتھ یِہوٚے شکل، یۄس شکل کعبہ شریفس چھِ، یِہوٚے شکل چھُ بیت المعمورس۔ اور یُس ییٚتہِ کعبہ شریفس طواف کرِ نا، زن تہِ کوٚرُن بیت المعمورس طواف۔ اور ییٚمۍ بیت المعمورس طواف کوٚر، زن تہِ کوٚرُن عرشِ مجیدس طواف۔ یہِ چھُ سیٚدِ سیوٚد، بۄنہٕ چھُ کعبۃ اللہ، آسمان منٛز چھُ بیت المعمور، عرشِ مجیدس پٮ۪ٹھ چھُ، ہیٚرِ کنہِ چھُ عرشِ مجید۔ اللہ اکبر۔ تمہِ پتہٕ سپٕز اتھ الگ الگ تعمیٖر۔ ییٚمہِ ساتہٕ طوفانِ نوح ووت، ییٚمہِ ساتہٕ نوح علیہ السلام سُنٛد وقت ووت، ییٚمہِ ساتہٕ طوٗفان یِوان، اَمہِ ساتہٕ چھُ رِوایتَن منٛز آمُت، اَمہِ ساتہٕ تُل اللہ تعالیٰ ہَن یہِ کعبہ شریٖف سٔتمِس آسمانَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ سٲرسٕے دُنیا سیلاب کھوٚت، اَمہِ ساتہٕ آو تُلنہٕ یہِ کعبہ شریٖف سٔتمِس آسمانَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ وۄنۍ دور ووت سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، اور اَمِچ ذِکر چھُ وۄنۍ قرآن کران، "وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ إِسْمَاعِيلُ۔" ییٚلہِ وۄنۍ ابراہیم علیہ السلامن اَمِچ بُنیاد، اَمِچ کعبہ شریٖفٕکۍ یِم دیوار لٲگۍ، رفع بُلند کرٕنۍ، یرفع بُلند کرٕنۍ اَمِکۍ دیوار، سۭتۍ اوسُس سیدنا اسماعیل علیہ الصلوۃ۔ ییٚمہِ ساتہٕ وۄنۍ کعبہ شریٖف کوٚرُکھ تعمیٖر۔ اَمہِ پتہٕ فرموو ربن، فرمووُکھ، "اے آدم، اے ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، وۄنۍ دِیِو لُکن ناد، وۄنۍ کٔرِو لُکن آلو۔" نہ حظ میانہِ ربہٕ، بہٕ ییٚلہِ آلو کرٕ، یہِ کٔمِس تام واتہِ، یہِ کُس بوزِ؟ وٕچھِو، قرآن کَمہِ آیہِ چھُ اَسہِ سمجھاوان، کنسپٹ کیٛاہ دیُت اَسہِ اِسلامن۔ یُس آز چھُنہ یہِ ٹیکنالوجی ہٕنٛز کتھ کران، وٕنکٮ۪ن چھُ کٔشیٖرِ منٛز روٗزِتھ اکھ اِنسان ہٮ۪کان، اگر دُنیہکِس أکِس اندس پٮ۪ٹھ اکھ شخص آسہِ، یہِ ہیٚکہِ وِدِن سیکنڈز ہیٚکہِ یہِ بیٚیِس شخصس سۭتۍ مِلِتھ، کتھ تہِ گژھِ تہٕ اکھ أکِس ہٮ۪کن یِم وٕچھِتھ تہِ۔ چھَنہ وٕنکیٚنس ٹیکنالوجی؟ اَمی آیہِ چھُ رۄب فرماوان، اے ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، اتھ پٮ۪ٹھ چھِ أسۍ قۄدرت تھاوان۔ ژٕ ییٚلہِ لُکن ناد دِکھ نا ناد، اَسہِ نِش چھِ یہِ قۄدرت، أسۍ واتناوو چون یہِ آلو عالمِ ارواحس منٛز، أسۍ واتناوو روحن نِش یہِ آلو، أسۍ واتناوو تِمن روحن نِش یہِ آلو، یِم أکِس مٲلۍ سٕنٛدِس صلبس منٛز وٲتمٕتۍ چھِ، یا یِم ماجہِ ہٕنٛدٮ۪ن رحمن منٛز قرار کٔرِتھ چھِ، یا یِم عالمِ ارواحسٕے منٛز وُنہِ چھِ، جسم چھِنہٕ بنیمٕتۍ کینٛہہ، تِمن تام واتناوو یہِ آواز أسۍ۔ اور آز چھُس تَمہِ کُے، ہے، فلٲنۍ صٲب، ہے، صٲبن، فلٲنۍ کٔرۍ نا ستھ حج، فلٲنۍ کٔرۍ نا ترٛےٚ حج، فلٲنۍ کٔرۍ نا زٕ حج، فلٲنۍ چھُنا اکھ حج کران، یا فلٲنۍ چھُنا دولت تہِ چھنا، استطاعت تہِ چھنا، مگر تَمہِ پتہٕ تہِ نَے حج کرٲنی۔ ہے، یہِ چھُنہٕ چٲنِس تہٕ میٲنِس اختیارس منٛز۔ یہِ چھُ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ابراہیم علیہ السلامن آلو کوٚر یِمن لُکن، اے لُکو، وَلہ مےٚ کوٚروٕ حج، مےٚ کوٚروٕ بیت اللہ تعمیٖر، وۄنۍ کٔرِو اَمِچ زیارت۔ فرمان ربن تُج یہِ آواز ابراہیم علیہ السلام سٕنٛز، یہِ واتنٲوٕن عالمِ ارواحس اندر۔ یِم روح عالمِ ارواحس اندر ٲسۍ، تِمن نِش ییٚلہِ یہِ آواز وٲژ، تِمو بوٗز، ییٚمۍ لبیکا کوٚر، سُے چھُ ہٮ۪کان حج کٔرِتھ۔ ییٚمۍ اَکہِ لٹہِ کوٚر لبیکا ہٕنٛدِس آلوس واپس لبیک، اَکہِ لٹہِ کوٚر، سُہ کرِ اَکہِ لٹہِ حج۔ ییٚمۍ دۄیہِ لٹہِ دیُت واپس جواب، سُہ کرِ دۄیہِ لٹہِ حج۔ ییٚمۍ 20 لٹہِ دیُت جواب، سُہ کرِ 20 لٹہِ حج۔ مگر ییٚمۍ نہٕ دیُتُے جواب، سُہ اگر لاکھ کوٗشِش کرِ، سُہ ہیٚکہِ نہٕ حج کٔرِتھ۔ اٹل فٲصلہٕ۔ آز چھُ مُبارک تِمن لوٗکن کہِ یِم ییٚتہِ حج بیت اللہ کران چھِ، یِمن اللہ تعالیٰ بُلاوان چھُ تَتھ جایہِ۔ دراصل تُہنٛدۍ روح چھِ متبرک، بابرکت روح۔ کیازِ تِمن روحن چھُ تَتہِ تہِ روٗدمُت خیال، تِمو چھُ تَتہِ دیُتمُت اَتھ ابراہیم سٕنٛدِس آلوس جواب۔ اَسہِ منٛز کۭتیاہ آسہِ دیُتمُت، یہِ چھُنہٕ اَسہِ پتہ۔ ہاں، تِہنٛز چھِ پتہ، یِمو حج کوٚر، تِمو چھُ دیُتمُت جواب۔ مگر چوٗنٛکہِ یِمو نہٕ وُنہِ حج بیت اللہ کوٚر، اَسہِ چھُنہٕ معلوٗم وُنہِ کینٛہہ۔ مگر رۄبس دوٚپُن، رۄبا، اَسہِ تہِ بُلاو تہٕ تَتھ جایہِ، اَسہِ تہِ کرناو تہٕ زیارت بیت اللہ، اَسہِ تہِ کرناو تہٕ حج بیت اللہ۔ تمنا چھُ اَسہِ۔ تہٕ انشاءاللہ، اُمید چھِ انشاءاللہ، مرنہٕ برونٛہہ بُلایہِ اَسہِ ضروٗر انشاءاللہ تَتھ جایہِ، اَسہِ واتنایہِ یَتھ اَمنٕچ جایہِ ضروٗر انشاءاللہ۔ تہٕ بہرحال، طلب تھاوو لگ بگ سٲری انشاءاللہ أسۍ۔ اور دوٚیِم چیٖز، حتیٰ کہِ یِم احادیث چھِ تۄہہِ مےٚ ؤنۍمٕتۍ، چوٗنٛکہِ بہٕ چھُس تۄہہِ بدل انداز ہٮ۪وان وۄنۍ، تِکیٛازِ اکھ شخص چھُ رٲغب کرُن اَتھ سفرس پٮ۪ٹھ۔ دوٚیِم چیٖز چھُ سانہِ خٲطرٕ، یہِ چھُ متبرک، یِم چھِ متبرک مقامات۔ تہٕ یِمن چھِ نسبت ابراہیم علیٰ نبی علیہ الصلوۃ والسلامس سۭتۍ۔ مگر سۭتۍ سۭتۍ یِمن تمام چیٖزن، تِم تِمن انبیاہن سۭتۍ یا تِمن رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ نسبت چھِ۔ مگر سانہِ خٲطرٕ چھِ بابرکت کتھ یہِ، سانہِ خٲطرٕ مُبارک کتھ یہِ، یِمن تمام چیٖزن چھِ نسبت برذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ آیہِ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ مُخٲطِب گژھان اتھ کعبہ شریف کِس اتھ دیوارس کُن اکہِ دۄہ، یتھ منٛز حجرِ اسود چھِ نصب کٔرِتھ۔ چھُ صحابن ہُنٛد عقیٖدٕ کیٛاہ اوس؟ صحابہ ییٚلہِ تہِ کانٛہہ عمل ٲسۍ کران، تِم ٲسۍ گۄڈٕ وٕچھان، یہِ چھا کوٚرمُت جناب محمد رسول اللہ؟ ییٚلہِ باسیو، ییٚلہِ پتہٕ ٲسِکھ لگان، یہِ عمل چھِ کٔرمٕژ سٲنۍ محبوب علیہ السلامن، امہِ پتہٕ ٲسۍ امے شوقہٕ، امے ذوقہٕ صحابی تہِ یہِ عمل کران۔ أسۍ چھِ تمنا کران، اسہِ دیٖنا دیٖدار محمد رسول اللہ، سارنٕے چھِ أسۍ تڑپ۔ أسۍ کیٛازِ تھاوو نہٕ یہِ تڑپ حج بیت اللہس متعلق تہِ، کہِ ییٚلہِ أسۍ تتھ جایہِ واتو، أسۍ تہِ کرو اتھ حجرِ اسودس بوسہٕ، کیٛازِ اتھ چھُ بوسہٕ دیُتمُت جناب محمد صلی اللہ علیہ وسلم۔ امہِ آیہِ چھُ مُخٲطِب گژھان فاروق اعظم رضی اللہ تعالیٰ عنہ حجرِ اسودس کُن۔ دپان چھُ، حجرِ اسود، قسم بخدا، بہٕ دِمہٕ ہاے نہٕ ژےٚ بوسہٕ کینٛہہ۔ بہٕ دِمہٕ ہاے نہٕ بوسہٕ۔ یا ژٕ چھکھ اکھ کٔنۍ اکھ، ژےٚ منٛز نہ چھُ نفع، نہ چھُ نۄقصان۔ یِم چھِ الفاظ سیدنا فاروق اعظم رضی اللہ تعالیٰ۔ اے حجرِ اسود، ژےٚ منٛز چھُ نہ نفع نہ نۄقصان، مگر وۄنۍ دیُتمے بوسہٕ، مگر مےٚ کیٛازِ دیُتمے بوسہٕ؟ بہٕ دِمہٕ ہاے نہٕ ژےٚ بوسہٕ کینٛہہ، کیٛازِ نہ چھُ ژےٚ منٛز نفع نہ چھُ نۄقصان۔ مگر وۄنۍ دیُتمے بوسہٕ امہِ موٗجوٗب، تِکیٛازِ مےٚ چھُے پانہٕ وُچھمُت ژےٚ بوسہٕ دِوان محمد رسول اللہ۔ یعنی بزبانِ حال فرماوان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، بہٕ چھُس نہٕ کنہِ دِوان بوسہٕ کینٛہہ، بہٕ چھُس دِوان نبی سٕنٛدٮ۪ن لبہاے مبارکن بوسہٕ۔ یتھ جایہِ نبی سُنٛد دستِ مبارک لوٚگ، یتھ جایہِ نبی سٕنٛدۍ لبہاے مبارک لٔگۍ، بہٕ چھُس تِمنٕے لبہاے مبارکن بوسہٕ دِوان۔ ییٚلہِ وۄنۍ تتھ جایہِ بوسہٕ لوٚگ، زن تہِ لوٚگ نبی سٕنٛدٮ۪ن لبہاے مبارکن بوسہٕ۔ ییٖژہن چھِ اتھ حدیثس صحیح سند اوٚتام۔ یہِ چھُ متن صحیح۔ امہِ پتہٕ چھِ بیٚیہِ کینٛہہ متن اتھ، کیونکہ تتھ پٮ۪ٹھ چھُ کینٛژن علمن ہُنٛد اختلاف۔ پتہٕ یُس علی المرتضیٰ پٔتۍ کِنۍ بوزان ٲسۍ، سُہ ہن چھِ دپان سُہ ہسا چھُ ضعیف سُہ ہن۔ یُس پتہٕ علی المرتضیٰ رضی اللہ تعالیٰ عنہ فرماوان چھُس، اے فاروق اعظم، نہ، یہِ کتھ نہِ واپس۔ اتھ کنہِ منٛز چھُ نفع تہِ، اتھ منٛز چھُ نۄقصان۔ تِکیٛازِ مےٚ چھُ یہِ پانہٕ وُچھمُت، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، ییٚلہِ قیامت برپا سپدِ، یہِ کٔنۍ، أمِس آسن زٕ أچھ، أمِس آسن زٕ کن، أمِس آسہِ اکھ زبان۔ یہِ دِیہِ گواہی محشر کِس میدانس اندر، یہِ ژارِ لُکن، اے میانہِ خداے، فلٲنۍ شخصن کوٚر مےٚ بوس، فلٲنۍ شخصن کوٚر مےٚ مس۔ یہِ دِیہِ تِہنٛدِس حقس منٛز گواہی دربارگاہِ حضرت اللہ، مگر یہِ ہن چھِ اتھ حدیثس ضعیف۔ اتھ پٮ۪ٹھ چھُ راوین شک، اتھ پٮ۪ٹھ چھُ علماہن شک۔ تہٕ بہرحال، کتھ چھِ مےٚ یِژٕے ونٕنۍ، اتھ حجرِ اسودس یۄس نسبت نبی صٲبنہِ ذاتس سۭتۍ چھِ، صحابہ ٲسۍ یِہوٚے زٲنِتھ تتھ بوسہٕ۔ اور یُس یہِ حج بیت اللہ چھُ نا، أکِس أکِس جایہِ چھُ تشریف تھوٚومُت رسول اللہ صلی اللہ علیہ وسلمو، أکِس أکِس جایہِ چھُ پنُن فرمان تھوٚومُت رسول اللہ صلی اللہ علیہ وسلمو۔ حتیٰ کہ بس ٲخری کتھ کرٕ بہٕ، حتیٰ کہ بخاری شریفس اندر چھِ روایت، یُس مےٚ پٔتمہِ لٹہِ ییٚمہِ ساتہٕ سُہ درسِ بخاری ییٚتہِ چلان اوس، تمہِ ساتہٕ کوٚر مےٚ سُہ حدیث پاک بیان کہ سیدنا عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ اوس ژھاران تِم جایہِ۔ سیدنا عبداللہ ابن عمر رضی اللہ تعالیٰ، سُہ اوس تِم جایہِ ژھاران، ییٚلہِ اتھ وتہِ پٮ۪ٹھ اوس نا روانہٕ سپدان، ییٚلہِ اتھ وتہِ کُن اوس نا نیران، امہِ پتہٕ اوس تِم جایہِ ژھاران، کتھ کتھ جایہِ چھِ نماز پوٚرمُت رسول اللہ، کتھ کتھ جایہِ چھُ وضو کوٚرمُت رسول اللہ، کتھ کتھ کُلِس تل چھُن آرام ترٛوومُت رسول اللہ۔ اگر نہٕ حاجتھٕے اوس آسان عبداللہ ابن عمرس امہِ ساتہٕ وضو کرنُک، مگر زوٚو ٲسۍ وضو کران۔ باقٕے یِم پنٕنۍ طٲلب ٲسۍ، تابعین ٲسۍ فرماوان، عرض کران، ژےٚ نہ حظ وضوٕچ ٲسٕے نہٕ ضروٗرتھٕے، ژےٚ نہ حظ ییٚتٮ۪ن ٲسٕے نہٕ یِتھ پٲٹھۍ پھیرنٕچ ضروٗرتھٕے۔ ییٚتٮ۪ن کیٛازِ کٔروٕ تۄہہِ یہِ عمل؟ فرمووُکھ، مےٚ نہ کٔر نہٕ یہِ پننہِ شوقہٕ، مےٚ چھُ نبی صٲب ییٚتٮ۪ن وُچھمُت یِتھے پٲٹھۍ کران۔ تَمہِ ساتہٕ ٲس نبی صٲبُن مجبوٗری۔ مثلاً أکِس جایہِ چھِ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ اَکہِ دۄہ پننِس دورس اندر، تِم چھِ اَکہِ دۄہ اَکہِ جایہِ کِنۍ نیران، اتٮ۪ن چھِ تِم پنُن پان نمراوان، گُرِس پٮ۪ٹھ چھِ آسان سوار، پنُن پان نمان، نمان چھِ تِم، امہِ پتہٕ چھِ تِم برونٛہہ پکان۔ مگر اتٮ۪ن چھُنہٕ امہِ ساتہٕ ظٲہری طور تیُتھ کانٛہہ چیٖز آسان، مگر انسان نمہِ ییٚلہِ گُرِس پٮ۪ٹھ آسہِ سوار یا کُنہِ سوارِ پٮ۪ٹھ آسہِ سوار، انسانس چھُ تتٮ۪ن پٮ۪وان تھوڑا بہت نمُن، ییٚتٮ۪ن کانٛہہ چیٖز بُتھِ آسہِ، مُمکِن چھُ اتھ سۭتۍ ما لگہِ انسانس، کلہٕ ما لگہِ، اتھ سۭتۍ ما لگہِ ٹچ، لگہِ ما، ٹھیٖک چھا؟ پتہٕ چھُ انسان پنُن پان تھوڑا بچاوان، چھُنہ؟ اگر بُتھِ کانٛہہ چیٖز آسہِ، چاہے کُل آسہِ یا کانٛہہ بوٚٹھ ووٚٹھ آسہِ، بال آسہِ کینٛہہ، أمۍ جُکو پنُن پان، امہِ پتہٕ درٛاو برونٛہہ پہم۔ أمِس کوٚرُکھ سوال، دوٚپُس، ییٚتٮ۪ن کیٛازِ جُکوتھ ژےٚ پنُن؟ ییٚتٮ۪ن نہٕ تیُتھ کانٛہہ چیٖزٕے بُتھِ اوس نہٕ، ییٚتٮ۪ن کیٛازِ نوٚمرووُتھ ژےٚ پنُن پان؟ دوٚپنس، واقعی ییٚتٮ۪ن چھُنہٕ وٕنکٮ۪ن تیُتھ کانٛہہ چیٖز کینٛہہ، مگر در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚتٮ۪ن اوس موڑ، یتھ وتہِ منٛز اوس موڑ، ییٚتٮ۪ن اوس موڑ پٮ۪وان پھِرُن سوارِ، مگر اتٮ۪ن اوس بوٚٹھ یِوان، اگر نہٕ انسان امہِ آیہِ نمہِ ہا، تمِچ چھۄل وسہِ ہا انسانس۔ تمہِ بٹھِچ ٹاس وتھِ ہے کلس۔ مگر وٕنکٮ۪ن چھُنہٕ تیُتھ کانٛہہ معاملہٕ۔ مگر مےٚ چھُ اکہِ دۄہ نبی صٲب امی آیہِ وٕچھمُت عمل مبارک کران۔ مےٚ کوٚر توے، تِکیازِ مےٚ گژھِ نبی صٲبنِس سُنتس پٮ۪ٹھ عمل۔ تۄہہِ چھُو کتھ فکرِ تران؟ گوٚو لہذا یُس یہِ سفر چھُنہ، یہِ چھُ مبارک سفر۔ اتھ چھُ توے ناو سفرِ محمود۔ أکِس أکِس قدمس پٮ۪ٹھ، أکِس أکِس پڑاوس پٮ۪ٹھ، أکِس أکِس جایہِ چھُ خۭمہٕ لوگمُت رسول اللہ صلی اللہ علیہ وسلمو۔ تَمہِ پتہٕ چھُ صحابو عمل وٕچھمٕژ نبی صٲبٕنۍ کِتھ پٲٹھۍ کوٚرُکھ یہِ حج بیت اللہ۔ تۄہہِ چھو کتھ فکرِ تران؟ تہٕ لہذا میانیو عزیزو، سانہِ خٲطرٕ، أکِس حٲج صٲب سٕنٛدِ خٲطرٕ چھُ یہِ اکھ مقام، بُلند مقام، کہِ أمِس چھُ پننہِ زندگی اندر یُتھ کانٛہہ مقام یِوان۔ ییٚلہِ تِمن وتن پکہِ، ییٚلہِ تِمن کوچن، ییٚلہِ تِمن گلین منٛز نیرِ، أمِس پزِ کم از کم تمہِ برونٛہہ یہِ سیرت مطالعہ کرٕنۍ۔ أمِس پزِ کم از کم یہِ حجۃ الوداع پرُن گۄڈٕ، کِتھ پٲٹھۍ چھُ پنُن قدم اور کتھ کتھ جایہِ کیٛاہ کیٛاہ بشارت چھِ دِژمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال، انشاءاللہ امیُک یِم خطاب روزن انشاءاللہ برونٛہہ کُن تہِ، کتھ کتھ جایہِ کیٛاہ کیٛاہ، چوٗنٛکہِ اَمِچ چھِ مےٚ کٔرمٕژ تہِ تھوڑا، ییٚمہِ ساتہٕ سُہ حیات النبی کِس معاملس اندر پٔتمہِ لٹہِ سُہ موضوع اوس۔ أکِس أکِس مقامس پٮ۪ٹھ چھُ رسول صلی اللہ علیہ وسلم فرماوان، مےٚ ہسا وُچھ موسیٰ علیہ السلام، مےٚ ہسا وُچھ یوٗنُس بن متیٰ، تِم کم مقامات ٲسۍ، تِمن جاین ہٕنٛز کیٛاہ عظمت، انشاءاللہ تَمیُک تہِ کرو بیان۔ اللہ تعالیٰ بوٗزِن از کٔرِن سون ونُن قبوٗل۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یِم حج بیت اللہ کرنہِ گٔے، یا اللہ، تِہُنٛد حج کٔرزِ قبوٗل۔ یا اللہ، تِہُنٛد حج کرُن کٔرزِ قبوٗل۔ اگر نیتس منٛز کینٛہہ سہو خطا آسٮ۪کھ گوٚمُت یا گژھان آسٮ۪کھ، یا اللہ، تتھ کٔرزٮ۪کھ معاف۔ یا اللہ، تِہنٛز خٲلص بنٲوزِ پننہِ رضا خٲطرٕ بس، تِہنٛز نیت بنٲوزِ صرف پننہِ رضا خٲطرٕ۔ یا اللہ، تِہنٛز نیت بنٲوزِ خٲلص پننہِ رضا خٲطرٕ۔ یا اللہ، بیٚیہِ چھِ یہِ تمنا، اسہِ تہِ واتناو تتھ جایہِ، اسہِ تہِ کرناو حج بیت اللہ، اسہِ تہِ کرناو یِمن دۄن حرم شریفن ہٕنٛز زیارت، یِمن دۄن حرمینن ہٕنٛز زیارت، اسہِ تہِ کرناو تِمن کوچن ہٕنٛز زیارت، اسہِ تہِ کرناو تِمن عظیٖم جاین ہٕنٛز زیارت۔ یا اللہ، أسۍ تہِ گژھو بٔڑِس برکتس اُمیدوار۔ یا اللہ، أسۍ تہِ چاناو تہٕ تتھ جایہِ آبِ زمزم۔ اللہ، أسۍ تہِ چاناو تہٕ تتھ جایہِ آبِ زمزم۔ یا اللہ، أسۍ تہِ کرہاو تِمن جاین ہٕنٛز زیارت۔ دٮ۪و أسۍ تہِ گژھہاو مقبوٗل چٲنِس بارگاہس اندر۔ یا اللہ، أسۍ چھِ منگان سٲنۍ یِم دُعا کر پننہِ بارگاہہِ منٛز قبوٗل۔ یا اللہ، یِم یتھ جماعتس اندر بیمار تِمن شفا، حاضر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ یا اللہ، یس از یس یہِ حاجت، یا اللہ، تس کر تہِ روا۔ یا اللہ، سانٮ۪ن عرضین کر دستخط۔ یا اللہ، سانٮ۪ن حالن پر کر رحم۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ معزز سامعین، السلام علیکم۔